بزاد خود وٲتۍ أسۍ لگ بگ دہہِ بجہِ پٮ۪ٹھٕ مگر نو بجے چھُ آلریڈی چالو گوٚمُت. ساڑٕ نو لوگا نو لوگا تہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ. ییٚتہِ چھُ ٹوٹل لگ بگ چھُ پوٗرٕ اندازٕ ہٮ۪کو نہٕ وٕنہِ ؤنِتھ کینٛہہ. دُکان چھِ لگ بگ 20-25 یِم ٹوٹلی ڈیمیج چھِ اور نۄقصانُک تخصیٖص ہٮ۪کو أسۍ لگ بگ ؤنِتھ کم سے کم شاید مےٚ باسان 4-5 کرور لگ بگ. أسۍ چھِ وٕنکیٚنَس ہٮ۪کو أسۍ زیادٕ وٕنکیٚنَس وِل فور ؤنِتھ کِہیٖنۍ. البتہ ییٖژاہ ہن وَنو یِم دُکان ڈیمیج گٔے اگر گورمینٹ اکھ قدم تُلہِ ہا یِمن کینٛہہ کَمپنسیشن مِلہِ ہا اور یِم گژھن واپَس سِٹینٛڈ تاکہِ یِم کَماوہن بیٚیہِ پَنُن کینٛہہ اوزکی چلان اوس تہِ چلہِ ہا. شاٹ سٔرکِٹ شاید نہٕ اَسہِ پیٚیہِ ییٚتہِ 30 ؤری جِناب شاٹ سٔرکِٹ. بیٚیہِ چھِ ییٚتہِ اگر معموٗلی کینٛہہ کُنہِ جایہِ ڈیمیج چھُ آسان اَسہِ چھُ سُہ ایم سی پی مطلب مِنٹ سیکنڈن منٛز واپَس بۄن وَسان تَمیُک ہٮ۪کو نہٕ أسۍ ؤنِتھ.